أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد۔ صدق الله العظيم۔ مےٚ کٔر تۄہہِ برونٛہہ کَنہِ سورہ فلق تلاوت۔ اَتھ منٛز چھِ پانٛژھ آیاتِ بینات تہٕ اکھ رکوع۔ اَمیُک ترجمہٕ چھُ کہِ تُہۍ ؤنِو کہِ بہٕ ہسا چھُس صُبحٕکِس رۄب سٕنٛدِس پناہَس منٛز یِوان مخلوقات کہِ شرٕ نِش۔ انہِ گٹہِ ہٕنٛز رٲژ ہٕنٛدِ شرٕ نِش، ییٚلہِ سۄ وہراونہٕ چھِ یِوان، بیٚیہِ تٲویٖز گُنٛڈن پٮ۪ٹھ پھۄکھ دِنہٕ والٮ۪ن ہٕنٛدِ شرٕ نِش، تہٕ بیٚیہِ حسد کرن وٲلۍ سٕنٛدِ شرٕ نِش، ییٚلہِ سُہ حسد کرِ۔ یتھ سوٗرس منٛز چھُ آمُت کینٛژن چیٖزن نِش پناہ منٛگنہٕ۔ گۄڈٕنیتھ چھُ کہِ اللہ تعالیٰ ہس چھِ أسۍ پناہ منٛگان، یعنی اللہ تعالیٰ ہس چھِ أسۍ التجا کران کہِ یُس ہسا مُختٔلِف بلیاتن نِش، آفاتن نِش اَسہِ پناہ چھُ دِوان، یعنی تِمن نِش بچاوان چھُ اَسہِ۔ گۄڈٕنیتھ چھُ آمُت کہِ بہٕ ہسا چھُس صُبحٕکِس رۄب سٕنٛدِ پناہس منٛز یِوان۔ فلق چھِ وَنان کہِ رٲژ ہٕنٛز اَنہِ گٔٹۍ ختم کٔرِتھ ییٚلہِ صُبحَس نموٗدار چھُ سپدان، یعنی یۄس ذات اَنہِ گوٚٹ دوٗر کٔرِتھ صُبح نموٗدار چھُ کران، تٔمۍ سٕے ہسا چھُ طاقت کہِ یُس تہِ اِنسانَس، چاہے سُہ خٲرجی آسہِ، یعنی أنٛدروٗنی ٲسۍتَن یا بیروٗنی ٲسۍتَن، یُس تہِ کانٛہہ مُصیٖبت، ابتلا، آزمٲیِش، تَمہِ نِش چھُ اللہ تعالیٰ تٔمِس نجات دِوان۔ بیٚیہِ ہسا مخلوٗقات کہِ شرٕ نِش، یعنی پرٛٮ۪تھ چیٖز یُس تٔمۍ پٲدٕ کوٚر، تَمہِ کہِ شرٕ نِش۔ تِکیٛازِ اگر أسۍ وٕچھو کہِ پرٛٮ۪تھ کٲنٛسہِ اِنسان، یعنی پرٛٮ۪تھ کُنہِ ذُریت منٛز چھُ مُختٔلِف طریٖقو، چاہے تَمہِ سۭتۍ اِنسانَس جسمٲنی وٲتۍتَن یا روٗحٲنی، دُنیٲوی اعتبار وٲتۍتَن یا دیٖنی اعتبار، کانٛہہ تہِ ضرر، تَمہِ نِش چھُ آمُت پناہ منٛگنہٕ۔ بیٚیہِ ہسا اَنہِ گٔٹۍ رٲژ ہٕنٛدِ شرٕ نِش، یعنی چوٗنٛکہِ ییٚمہِ ساتہٕ اَنہِ گوٚٹ چھُ ژۄپٲرۍ پھٔہلان، حشرات الارض، یِم موٗزی جانور، تِم تہِ چھِ نیران، یا یِتھَے پٲٹھۍ ژوٗر چھِ نیران ڈکیتی کرنہِ، جرائم پیشہ لُکھ، یا یِتھَے پٲٹھۍ شیطان چھُ، شیطان سٕنٛز ذُریت ژۄپٲرۍ پھٔہلان۔ یعنی مُختٔلِف دنٛگہٕ فساد، ژوٗرٕ، ڈکیتی، قتل و غارت گری اگر أسۍ وٕچھو، یِم چھِ زیادٕ تر راتَس منٛزٕے گژھان، تہٕ اَمہِ نِش چھُ آمُت پناہ منٛگنہٕ۔ تہٕ اَتھ پٮ۪ٹھ چھُ کہِ یِم ہسا تٲویٖز گُنٛڈن پٮ۪ٹھ، یعنی یِم ہسا پنہٕ گنٛڈن پٮ۪ٹھ، چوٗنٛکہِ یِم شیطٲنی یا یِم سفلی عملیات چھِ، یِم چھِ کُنہِ داغس یِوان گنٛڈ ترٛٲیِتھ، پتہٕ تِمن پٮ۪ٹھ پھۄکھ دِنہٕ، پتہٕ تِم شیطٲنی عملیات یِوان پرنہٕ۔ تہٕ اَمہِ نِش تہِ چھُ پناہ منٛگُن۔ اور ٲخرس ہسا چھُ کہِ حسد کرن وٲلۍ سٕنٛدِ شرٕ نِش، ییٚلہِ ہسا سُہ حسد کرِ۔ یوٚتام کانٛہہ کٲنٛسہِ ہُنٛد حسد چھُ کران، یعنی حسد مطلب گوٚو کہِ اگر کٲنٛسہِ اِنسانس کانٛہہ، یعنی اللہ تعالیٰ ہن چھُ أمِس، یہِ چھُ بہتریٖن اخلاق وول بنوومُت، یا مالدار چھُن بنوومُت، یا قٲبِل ذہیٖن چھُن بنوومُت، بیٛاکھ اِنسان چھُ ہنٛگہٕ تہٕ منٛگَے دَزان کہِ ہے، اللہ تعالیٰ ہن کیٛازِ چھِ أمِس یہِ نعمت کٔرمٕژ عطا؟ گوٚو یوٚتام یہِ اوٚتُے تام چھُ روزان محدوٗد، توٚتام چھُ پانَے، یعنی أنٛدری آسان دَزان۔ مگر ییٚمہِ ساتہٕ ہسا سُہ پَنٕنۍ کانٛہہ عملی اقدام چھُ کران کہِ یا أمِس ہسا چھینہٕ بہٕ یہِ، تہٕ تَمہِ ساتہٕ چھُ آمُت وَننہٕ پناہ منٛگنہٕ کہِ حسد کرن وٲلۍ سٕنٛدِ شرٕ نِش، ییٚلہِ ہسا سُہ حسد کرِ۔ تہٕ اَتھ منٛز چھُ کینٛہہ کہِ یِم بیروٗنی حملہٕ چھِ، یعنی چاہے سُہ رٲژ ہٕنٛز اَنہِ گوٚٹ چھُ، اَمیُک شرٕ نِش، یا یِتھَے پٲٹھۍ تٲویٖز گُنٛڈن پٮ۪ٹھ یِم پھۄکھ دِنہٕ والٮ۪ن ہٕنٛدِ شرٕ نِش، یا یِتھَے پٲٹھۍ حسد کرن وٲلۍ سٕنٛدِ شرٕ نِش، یِمن نِش چھُ آمُت پناہ منٛگنہٕ۔ تہٕ اللہ تعالیٰ نِیِن اَسہِ پنٛنِس حفظ و امانس منٛز، تہٕ یِم تہِ آفات، بلیات، مُصیٖبت چھِ، اللہ تعالیٰ کٔرِن تِم دوٗر۔ ربنا تقبل منا إنك أنت السميع العليم.